مسجد کِس رحمتس، نورانس، فیوض و برکاتن امیدوار، امہِ کے پاس سٲنِس نارس گُلزار۔ حاضرین تہٕ میٲنۍ حاجات روا، سٲنۍ ظٲہر باطن حاجات روا۔ ربِ کائناتا، مشکلاتن حل مشکل۔ یہِ کینٛژھا ییٚتٮ۪ن ونو ربا، تتھ پٮ۪ٹھ زِ عمل کرنُک توفیق اور ربا بیٚیہِ دِزِ صحیح صحیح وننُک توفیق۔ بے حد لاتعداد تعریف، حمد، ثنا، شکر چھُ برذاتِ حضرت اللہ جل شانہ، أمۍ ربِ کائناتن اسہِ پاک گرس منٛز بیٚیہِ اکہِ مرتبہ جمع سپدنُک توفیق عنایت تہٕ مرحمت صادر کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد لازوال درود نزال برذاتِ خیر الانام، سرور کائنات، فخر موجودات، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ چونکہ سابقہ جمعُک یُس موضوع اوس معراج النبی صلی اللہ علیہ وآلہ وسلم، اکہِ طرفہٕ چھُ یہِ چیٖز اَسہِ ظٲہِر گژھان کہِ معراج اوس اکھ عزت، وقار، سربلندی ربِ کائناتس، کائناتس تہِ نہایت کہِ شان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم ہٕنٛز۔ اور تتھ شان وٲلِس باوقار معراج مقدسس منٛز چھُ یہِ چیٖز تہِ اَسہِ یاد تھاوُن کہِ نبی علیہ الصلوۃ والسلامن ہُنٛد گُزر گوٚو جہنم پٮ۪ٹھ تہِ۔ تِمو کوٚر جہنمُک نظارٕ تہِ۔ اَتھ منٛز وٕچھِکھ مُختٔلِف مُختٔلِف اقوام، مُختٔلِف جماعت، مُختٔلِف عذابن منٛز مُلوث، مُختٔلِف عذابن منٛز گرفتار۔ اور ییٚمہِ چیٖزٕچ چھِ ضروٗرت کہِ یپٲرۍ أسۍ، ییٚمہِ ساتہٕ أسۍ، ییٚمہِ وِزِ أسۍ معراج محمد عربی صلی اللہ علیہ وآلہ وسلمُک تذکرٕ کرو، تتھ جایہِ چھُ یہِ چیٖز اَسہِ لازمِ ملزوم، تِمن چیٖزن ہٕنٛز تہِ کرو باوتھ، یِمن چیٖزن ہٕنٛز عکٲسی کٔر کائناتٕکۍ سردارن تہٕ تاجدارن جناب محمد عربی صلی اللہ علیہ وآلہ وسلمن۔ اور تِمن واقعاتن منٛز چھُ واریاہ تِم واقعات جہنمس منٛز مُلاحظہٕ کٔرمٕتۍ رسول کریم صلی اللہ علیہ وآلہ وسلمو، کہِ جہنمس منٛز کۭتہن لُکن اوس کمہِ اعتبار عذاب تہٕ سزا چلان۔ یِمن منٛز ٲسۍ مُختٔلِف، اور تِمن عذابن منٛز اوس اکھ جماعت، اکھ طبقہٕ سُہ، یِم اللہ تعالیٰ سٕنٛدِس عذابس منٛز ییٚمہِ آیہِ گرفتار ٲسۍ کہِ تِم ٲسۍ جہنم کِس جیلس منٛز قٲد آمٕتۍ کرنہٕ، اور تمہِ پتہٕ ٲسۍ اتھ جہنمس منٛز تِہنٛدِ خٲطرٕ جہنم یِوان زبردست بڑکاونہٕ، تِمن اوس عذاب یِوان دِنہٕ، اور دٔزِتھ ؤسِتھ ٲسۍ تِم پٮ۪تھ پتہٕ بیٚیہِ زِندٕ یِوان کرنہٕ، اور تِمن اوس تمہِ پتہٕ بیٚیہِ عذاب یِوان دِنہٕ۔ یہِ روزِ ہمیشہِ خٲطرٕ تِہنٛدِ خٲطرٕ جاری و ساری۔ اور تِم اشخاص یِم اتھ خطرناک عذابس منٛز گرفتار ٲسۍ، تِم کم ٲسۍ؟ تِمن ہٕنٛز باوتھ کٔر کائناتٕکۍ سرتاجن تہٕ سردارن جناب محمد عربی صلی اللہ علیہ وآلہ وسلمن، کہِ فرمووُکھ، تِم ہسا ٲسۍ تِم اشخاص یِم پننِس مٲلِس ماجہِ بے قدری کرن وٲلۍ ٲسۍ۔ چونکہ حضور علیہ الصلوۃ والسلام چھُ حدیث مبارک بیان فرمومُت، فرمووُکھ، اذا فعلت خمس عشرة امتی، میٲنۍ اُمت ییٚلہِ 15 چیٖزن ہُنٛد فعل کرِ، کٲم لاگہِ، 15 چیٖز لاگہِ کرٕنۍ، حل بہا البلاء، تِمن ہسا یِن تیٚلہِ آسمان پٮ۪ٹھ بلایہِ سوزنہٕ۔ تِم آسن مُختٔلِف طریٖقو، وبا آسہِ یا زلزلہٕ آسہِ یا قحط آسہِ یا آسمٲنی بلاے آسن، مُختٔلِف طریٖقو آسن تِم حل بہا البلاء، تِم آسن بلان منٛز، مُصیبتن منٛز گرفتار۔ قیل وما ہی یا رسول اللہ؟ صحابہ صٲبو کٔر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ فرمٲیتو کہِ تِم کم آسن یِم اتھ منٛز عذابس منٛز گرفتار گژھن۔ نبی علیہ الصلوۃ والسلام فرموو یِمن 15 چیٖزن، چونکہ اتھ منٛز چھُ زکاتُک، اتھ منٛز چھُ امانتُک، اتھ منٛز چھُ شرابُک، مُختٔلِف چیٖزن ہُنٛد چھُ 15 چیٖزن ہُنٛد بیان۔ مےٚ یُس موضوع چھُ، سُہ چھُ سورہ لقمانٕچ 14ہِم آیتِ مبارکہ، اور سُہ چھُ یِہوٚے موضوع کہِ نبی علیہ الصلوۃ والسلامو وُچھ معراجس منٛز یِمن نافرمانن عذاب چلان، اور یِمن کیٛازِ چھُ عذاب چلان، اور یِم یِم اتھ منٛز ملوث آسن، تِمن کمہِ اعتبار یی دُنیاہس منٛز تہِ عذاب تہٕ ٲخرتس منٛز تہِ عذاب۔ فرمو، اتھ منٛز آسہِ نبی علیہ الصلوۃ والسلامو فرمو، تِمن 15 منٛز چھُ اکھ یہِ کہِ عق أباه وجفا أمه، اور بیٚیِس حدیثس منٛز عق أمه وجفا أباه۔ مٲلِس تہٕ ماجہِ بے قدری کرن وٲلۍ آسن تِم 15 منٛز، یِم میٲنِس اُمتس منٛز 15 کٲم کرن وٲلۍ آسن، تِمن منٛز آسہِ یہِ کٲم تہِ ظٲہِر کہِ تِم آسن پننِس مٲلِس ماجہِ بے قدری کران، حل بحل بلا، تِمن یِن آسمان پٮ۪ٹھ دُنیاہس منٛز تہِ بلایہِ تہٕ ٲخرتس منٛز تہِ مصائب۔ پروردگار کائنات سُنٛد نظامٕے چھُ یہِ کہِ اللہ تعالیٰ ہن چھُ ذِکر کٔرمٕژ پننہِ وحدانیتٕچ۔ اَسہِ پٮ۪ٹھ تھٲیِن زٕ حق، پنٕنۍ حق تہٕ پننٮ۪ن بندن ہٕنٛدۍ حق۔ پننِس حقس منٛز تھٲیِن نماز، زکوٰۃ، روزٕ، حج، اعمال، افعال۔ اور حقوق العبادس منٛز تھٲیِن اَسہِ مختلف حقوق، بیٚنِس بٲے ہٕنٛز، مٲلِس ماجہِ ہُنٛد، یارن، دوستن، اقاربن، احبابن، ہمساین، زِٹھٮ۪ن، بُزرگن، بچن ہُنٛد، تمامن ہٕنٛدۍ حق تھٲیِن۔ مگر یِمن سارنٕے حقن تھوٚوُن سرفہرست پننِس مٲلِس ماجہِ ہٕنٛدۍ حقوق۔ از یہِ چھُ اکھ وبا کہِ کم عمری منٛز ییٚمہِ دُنیا نیرُن۔ از آسہِ تۄہہِ سارنٕے پَے کہِ کم عمری منٛز، جوانی منٛز گژھُن ہارٹ اٹیک، یہِ چھُ اکھ وبا، یہِ چھُ اکھ مصیبت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ امیُک بُنیٲدی وجہ چھُ یہِ تہِ اکھ کہِ پننِس مٲلِس ماجہِ ہٕنٛز نافرمٲنی۔ تِکیٛازِ نبی علیہ الصلوۃ والسلام فرموو، "من بر والدیہ"، ییٚمۍ اِنسانن مٲلِس ماجہِ ہٕنٛدۍ حقوٗق ضایع کٔرۍ نہٕ کینٛہہ، حقوٗقن ہٕنٛز پاسدٲری کٔر، حقوٗقن ہُنٛد انجام، طوبیٰ لہ، تٔمِس دِیِو گارنٹی، تٔمِس دِیِو میانہِ طرفہٕ بشارت، تٔمِس دِیِو میانہِ طرفہٕ خوشخبری۔ نبی علیہ السلام فرموو، بہٕ چھُس تٔمِس خوشخبری دِوان۔ نبی سٕنٛز کتھ چھنہٕ اپُز آسان، نعوذ باللہ۔ چاہے کچھ بھی ہو جائے، اتھ ہیٚکہِ نہٕ انسان چون چرا کٔرِتھ کینٛہہ۔ نبی علیہ السلامو فرموو، "من بر والدیہ"، ییٚمۍ مٲلِس ماجہِ ہٕنٛز خدمت کٔر۔ اور خدمت کٔرِتھ کیٛاہ چھُ رسول کریم صلی اللہ علیہ وسلم بیان فرماوان؟ فرمووُکھ، "طوبیٰ لہ"، تٔمِس دِیِو میانہِ طرفہٕ خوشخبری۔ نبی علیہ السلام سٕنٛدِ طرفہٕ بشارت، "زاد اللہ فی عمرہ"، اللہ تعالیٰ کرِ تُہنٛدِ عمرِ منٛز برکت۔ گوٚو، ییٚمِس اِنسانس پننہِ عمرِ منٛز برکت چھِ ضروٗرت، سُہ اِنسان چھُ ییٚمہِ چیٖزُک پابند، اِنسانس چھُ ییٚمہِ چیٖزُک پابند روزُن کہِ سُہ کرِ پننِس مٲلِس ماجہِ ہٕنٛز خدمت۔ تِکیٛازِ اِنسان کۭژاہ تہِ اعمال کرِ، کۭژاہ تہِ نماز پرِ، کۭژاہ زکوٰۃ دی، نبی علیہ السلامو فرموو، اکھ اِنسان ییٚلہِ صُبحٲے وۄتھان چھُ، اگر أمِس اِنسانس تگہِ یہِ کرِ جنتٕکیو دروازن یلہٕ دروازٕ، اگر یژھِ تیٚلہِ ہیٚکہِ جنتٕکۍ دروازٕ بنٛد کٔرِتھ تہٕ جہنمٕکۍ دروازٕ یلہٕ کٔرِتھ۔ عرض کرنہٕ، یا رسول اللہ، کمہِ آیہِ؟ فرمووُکھ، اگر أمۍ مٲلِس ماجہِ ہٕنٛز خدمت کٔر تہٕ جنتٕکۍ دروازٕ أہنٛدِ خٲطرٕ یلہٕ، اگر أمِس مٲلِس ماجہِ ہٕنٛز خدمت لٲج تہٕ جہنمٕکۍ دروازٕ یلہٕ۔ اب انسان پر منحصر ہے، یہِ چھُ انسانس پٮ۪ٹھ منحصر کہِ کمہِ اعتبار آسہِ أمِس پنُن سلیقہٕ، طریٖقہٕ تہٕ وۄتھُن بِہُن، کہِ کمہِ اعتبار کرِ خۄدا، تِکیٛازِ رضا اللہ، رضا الرب رضا الوالدین، و سخط رب سخط والدین۔ خۄدا چھُ رٲضۍ تیٚلہِ، ییٚلہِ مول موج رٲضۍ، مول موج چھِ تیٚلہِ رٲضۍ، ییٚلہِ انسانس تِم حقوٗق تگن انجام انٕنۍ، یِم حقوٗق أمِس ہٲوۍ تہٕ وٲوۍ خۄدایَن تہٕ جناب محمد عربی صلی اللہ علیہ وآلہ وسلم۔ رۄب سٕنٛدِس حقوٗقس منٛز اگر پامٲلی گٔے، اللہ تعالیٰ بچٲیِن، رۄب ہیٚکہِ معاف کٔرِتھ۔ مگر اگر اتھ یُس یہِ، تِکیٛازِ نبی علیہ السلامو فرموو، یُس یہِ گۄناہ چھُ، امہِ گۄناہ سۭتۍ ہیٚکہِ نہٕ انسانس کانٛہہ عمل بال بچھِ لٔگِتھ، امہِ سۭتۍ چھِ سارے عمل ضایع گژھان۔ تِکیٛازِ رسول کریم صلی اللہ علیہ وسلمو فرموو، الا انی اخبرکم باکبر الکبائر۔ فرموو، کیٛاہ بہٕ تۄہہِ دِمہٕ نا خبر ساروی کھۄتہٕ بٔڑۍ گۄناہ کم چھِ؟ الا انی اخبرکم باکبر الکبائر۔ فرمووُکھ، اکبر چھُ ونان بٔڑِس، ساروی کھۄتہٕ بوٚڑ گۄناہ یُس آسہِ۔ اکبر چھُ خۄداے سُنٛد صفت اکھ، ناو۔ اور نبی علیہ السلامو فرموو، کیٛاہ بہٕ تۄہہِ دِمہٕ نا ساروی کھۄتہٕ بڑٮ۪ن گۄنہَن ہٕنٛز خبر؟ فرمووُکھ، وٕچھ، بہٕ سمجھاو تۄہہِ کہِ اللہ تعالیٰ سٕنٛدِس حقوٗقس پامٲلی کرٕنۍ تہٕ پننِس مٲلِس ماجہِ ہٕنٛدۍ حق پامال کرنس کیٛاہ فرق چھےٚ۔ اللہ تعالیٰ چھُ بیان، اللہ تعالیٰ سُنٛد حبیب بیان فرمان، کیٛاہ تۄہہِ وننا بہٕ بٔڑۍ گۄناہ کیٛاہ گٔے؟ صحابہٕ صٲبو کوٚر، یا رسول صلی اللہ، فرمٲیِو۔ نبی علیہ الصلوۃ والسلام فرموو، اشراک باللہ، ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ شرک کرُن خۄدایس سۭتۍ، خۄدایس شریٖک ٹھہراوُن، خۄداے سُنٛد کانٛہہ شریٖک بناوُن۔ دوٚیِم یا رسول، اَمہِ پتہٕ کیٛاہ؟ فرمووُکھ، عقوق الوالدین، پننِس مٲلِس ماجہِ ہٕنٛدۍ نافرمان بنٕنۍ۔ نافرمان تھٲیِو یاد۔ یِم چھِ زٕ چیٖز، معاصی اور بیٚیہِ عق، عٲن تہٕ قاف، عین تہٕ قاف۔ کٲشِر اردوَس منٛز چھِ عٲن تہٕ قاف وَنان أسۍ، عربیَس منٛز چھُ عین قاف۔ نافرمٲنی خۄداے سٕنٛز کَرٕنۍ گٔے، اللہ تعالیٰ ہیٚکہِ أمِس معاف کٔرِتھ، أمۍ سٕنٛز عمل ضایع گژھِ نہٕ۔ نماز چھِ پران، اللہ تعالیٰ ؤنہِ اگر ژوٗر کرن، نماز چھِ، تَمیُک ثواب چھُس، مگر ہُمیُک سزا تہِ۔ نبی علیہ السلام وٕچھ قرآن کیٛاہ چھُ یژھان اَسہِ ہیٚچھناوُن تہٕ حدیث کیٛاہ چھُ یژھان ہیٚچھناوُن۔ عقوق چھِ تَتھ چیٖزَس وَنان، عربی لُغتَس منٛز عین قاف عق چھِ تَتھ وَنان کہِ ییٚلہِ أسۍ کانٛہہ چیٖز اَتھَس منٛز رَٹو، کاکُد کانٛہہ، بِلا تشبیہ و تمثیل، مےٚ چھُ کاکُد، یہِ چھُ وٕنکیٚس، أسۍ ہٮ۪کو یَتھ پٮ۪ٹھ پٔرِتھ تہِ، اَسہِ چھُنہٕ لیکھِتھ تہِ کینٛہہ، یَتھ آسہِ، یہِ ہٮ۪کو پٔرِتھ أسۍ۔ مگر ییٚلہِ أسۍ یہِ پیٖنٛتہِ پیٖنٛتہِ کَرو، پیٖنٛتہِ پیٖنٛتہِ کَرو، ٹُکُر کَروس، تی پیٖنٛتہِ پیٖنٛتہِ کَروس، پَتہٕ گژھِ ہا یہِ جمع؟ ما گژھِ۔ اَتھ چھُ عربیَس منٛز وَنان عق۔ گوٚو، مٲلِس ماجہِ ہٕنٛدۍ نافرمان سٕنٛدٮ۪ن عملن چھُ تِتھ کٔنۍ لٔڑپاڑ گژھان، تِتھ کٔنۍ چھِ أہنٛز عملہٕ ضایع گژھان کہِ یِمن عملن ہیٚکہِ نہٕ پتہٕ واٹھ گٔژھِتھ۔ أہنٛزِ زندگی منٛز چھُ سورُے کینٛہہ نیران اور أہنٛزِ زندگی منٛز روزِ نہٕ پتہٕ کامیٲبی تہٕ کامرٲنی ہُنٛد کانٛہہ نِشانٕے۔ اوے فرموو رسول کریم صلی اللہ علیہ وسلم، فرموو، "کل ذنوب یغفر اللہ ما یشاء الا عقوق الوالدین۔" اگر ربن یوٚژھ، کل ذنوب، پرٛٮ۪تھ کانٛہہ گۄناہ، کل ذنوب یغفر اللہ، بخشہِ خدا، ما شاء، پننہِ طاقتہٕ سۭتۍ، پننہِ اذنہٕ سۭتۍ، یُس خدا یژھِ سُہ گۄناہ، سٲری گۄناہ ہیٚکہِ معاف کٔرِتھ، الا عقوق الوالدین، صرف نہٕ مٲلِس ماجہِ ہُنٛد گۄناہ، یہِ ہیٚکہِ نہٕ معاف گٔژھِتھ۔ لیجعلہ لصاحبہ، فرموو رسول کریمن، فرمووُکھ دُنیاہس منٛز لیجعل صاحبہ، یجعل صاحبہ، أمِس صاحبہٕ سٕنٛدِ خٲطرٕ چھُ دُنیاہس منٛز عذاب رب سوزان قبل الممات، فی الحیات قبل الممات۔ رب چھُ أمِس دُنیاہس منٛزٕے سزا دِوان۔ تِکیٛازِ نماز چھِ تیٚلہِ، ییٚلہِ زاے۔ زکوٰۃ چھِ تیٚلہِ، ییٚلہِ زاے۔ حج چھُ تیٚلہِ، ییٚلہِ زاے۔ اگر نہٕ یہِ اِنسان أمِس پرورش مول موج صحیح پٲٹھۍ کرِ، یہِ بنہِ نمازِ، تِکیٛازِ رسول کریم صلی اللہ علیہ وسلم فرموو، "کل مولود یولد علی فطرت"، پرٛٮ۪تھ کانٛہہ اِنسان چھُ فطرت اسلامس پٮ۪ٹھ پٲدٕ گژھان۔ فابواہ یہودیانہ و نصرانہ، فرموو، پتہٕ چھُ أمِس مول موج یا بنایس یہوٗدۍ، نتہٕ بنایس نصرٲنۍ۔ اوے فرموو سٲنۍ کشمیٖرٕکۍ بانین، امیر کبیر میر سید علی ہمدانین رحمۃ اللہ پننہِ کتاب ذخیرہ الملوکس منٛز، یِم دین اسلام ہیٚتھ یور آے، یِم ژٕ تہٕ بہٕ مسلمان بنٲے، ییٚمہِ سٕنٛدِ وساطت أسۍ مسلمان بنے۔ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ تعالیٰ علیہ چھُ بیان فرماوان، پننہِ ذخیرہ الملوک کتابہِ اندر فرموو رسول کریم صلی اللہ علیہ وآلہ وسلم حدیث مبارک بیان فرمان، بر الوالدین افضل من الصلاة والزکاة والحج وجہاد فی سبیل اللہ۔ فرموو علمدار حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ تعالیٰ علیہ، فرموو رسول کریم فرموو صلی اللہ علیہ وآلہ وسلم، فرموو مٲلِس ماجہِ ہٕنٛز خدمت کرٕنۍ چھےٚ نماز کھۄتہٕ تہِ بہتر۔ بر الوالدین افضل من الصلاة، نماز کھۄتہٕ تہِ چھےٚ بہتر، والزکاة، زکوٰۃ کھۄتہٕ تہِ چھےٚ بہتر، اور والصوم، صوم رمضان کھۄتہٕ تہِ چھےٚ بہتر، وجہاد فی سبیل اللہ، بیٚیہِ چھےٚ جہاد کرنہٕ کھۄتہٕ بہتر مٲلِس ماجہِ ہٕنٛز خدمت۔ مٲلِس ماجہِ ہٕنٛز خدمت کرٕنۍ۔ ژٕ پرکھ نماز تہٕ مٲلِس ماجہِ ہٕنٛز بے قدری، یہ نماز کہیں کام نہیں آئے گی۔ یہِ سٲرٕے چھُ ضایع۔ تِکیٛازِ رب چھُ بیان فرماوان، "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ وَأَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ وَإِلَيَّ الْمَصِيرُ۔" فرماوان چھُ، اے میانہِ بندٕ، رب چھُے ژےٚ وصیت کران، رب چھُے ژےٚ تاکید کران، دپان چھُ، اے میانہِ بندٕ، اگر ژٕ دُنیاہس منٛز مےٚ سوٗزُتھ یہِ سوٗزمُت، بہٕ وسا تتہِ پننِس مٲلِس تہٕ ماجہِ۔ وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ۔ فرموو رسول کریم صلی اللہ علیہ وآلہ وسلم، رب چھُ بیان فرماوان، اے میانہِ بندٕ، بہٕ چھُسے ژےٚ وصیت کران کہِ پننِس مٲلِس ماجہِ ہٕنٛز خدمت اَن انجام۔ مٲلِس ماجہِ ہٕنٛز۔ اَمہِ پتہٕ چھُ رب بیان فرماوان پانس، حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ، خاص کر ماجہِ ہٕنٛز، ییٚمہِ ماجہِ ژےٚ تکلیفن پٮ۪ٹھ تکلیف برداشت کٔری، ییٚمہِ ماجہِ زندگی منٛز چھِ پنٕنۍ زندگی فنا کران اولادس پٮ۪ٹھ، زندگی منٛز 9 رٮ۪تن منٛز کینٛژھا کھیوٚن یہِ بچس وَیہِ، کینٛژھا چیوٚن یہِ بچس وَیہِ، ہر کانٛہہ چیٖز منحصر کٔمِس پٮ۪ٹھ؟ بچس پٮ۪ٹھ۔ أمِس ماجہِ گوٚب نہٕ تُلُن کٕہٕنٛدِ خٲطرٕ، اولاد سٕنٛدِ خٲطرٕ، أمِس اولاد سٕنٛدِ خٲطرٕ پنُن یہِ پان فنا ژھُنُن کٔرِتھ، تکلیفن پٮ۪ٹھ تکلیف برداشت کرٕنۍ کٕہٕنٛدِ خٲطرٕ؟ اولاد سٕنٛدِ خٲطرٕ۔ وَفِصَالُهُ فِي عَامَيْنِ، یُتُے یوت چھُنہٕ أمِس ماجہِ تکلیفن پٮ۪ٹھ، اوے آو رسول کریم صلی اللہ علیہ وسلم دربارس منٛز۔ صاحبہ اکھ در خدمت رسول کریم، وۄنۍ منٛز چھِ زٕ روایت چھِ۔ أکِس روایتس منٛز چھُ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ حجس، بیٚیِس روایتس منٛز چھُ شخصا چھُ در خدمت رسول کریم یِوان صلی اللہ علیہ وسلم۔ فاروق اعظم چھُ حج کران۔ حجس دوران آو صاحبہ اکھ، أمِس صاحبس چھِ کھۄنہِ پٮ۪ٹھ نکھس پٮ۪ٹھ پنٕنۍ والدہ محترمہ موج۔ ییٚلہِ آو حج کران کران، أمِس چھُ پایَن وسان خوٗن۔ عرض کوٚرُن، اے فاروق اعظم رضی اللہ تعالیٰ، حضرت، بہٕ حض آوُس 2 میٖلو پٮ۪ٹھٕ پایدٔلۍ حج کرنہٕ، سفر کرنہٕ خٲطرٕ۔ دوٚپنَس، اچھا۔ دوٚپنَس، یہِ کُس چھُے نَکھَس پٮ۪ٹھ؟ دوٚپُن، یہِ حض چھےٚ والدہ محترمہ، موج۔ دوٚپنَس، ٹھیٖک۔ دوٚپنَس، حضرت، حقوٗقن تاکید مٲلِس ماجہِ ہِنٛز چھِ زیادٕ آمٕژ۔ تَوَے چھُ تہِ میلان نٮ۪ماز، زکوٰۃ، روزٕ، حج سۭتۍ کینٛہہ، فیل کرنہٕ سۭتۍ کینٛہہ، یا اجتہاد کرنہٕ سۭتۍ، یا مراقبہٕ کرنہٕ سۭتۍ تہِ کینٛہہ۔ یہِ میلان چھُ پننِس مٲلِس ماجہِ ہِنٛدِ دُعایہِ خیر سۭتۍ۔ تَمہِ خٲطرٕ سری سختی رحمۃ اللہ تعالیٰ علیہ، مؤلف سید غالباً سری سختی رحمۃ اللہ تعالیٰ علیہ۔ ییٚلہِ پرنہِ گوٚو، ماجہِ سوٗز پرنہِ۔ أمِس اوس والد پنُن باب صٲب عدیٖم الفرصت۔ فرمان، وقتا گوٚو گُزران گُزران، ماجہِ دوٚپُس، "گوٚبرا، ژٕ سوزُتھ بہٕ پرنہٕ خٲطرٕ۔" تذکرۃ الاولیاءس منٛز چھُ یہِ واقعہ۔ فرمان، ییٚلہِ مےٚ یہِ اَمہِ ماجہِ سوٗزُس بہٕ پرنہٕ خٲطرٕ، اَمہِ ماجہِ دوٚپ مےٚ، "گوٚبرا، چٲنِس باب صٲبَس چھَنہٕ فرصت کینٛہہ، ژٕ گٔژھۍ زِ پرنہٕ خٲطرٕ مُلکہِ شام۔" مُلکہِ شامس منٛز پرنہٕ خٲطرٕ ییٚلہِ درٛاو، فرمان، اَتہِ پرنووُس بہٕ اُستادن یِہوٚے آیت، "وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ۔" سورہ لقمانٕچ 14ہِم آیت۔ فرمان، بایزید بسطامی رحمۃ اللہ علیہ اوس۔ تۄہہِ آسہِ بوٗزمُت بایزید بسطامی کم ہستی ٲس۔ یِم ٲسۍ تِم صاحب، اَکہِ ساتہٕ آو حجس نیرنہٕ خٲطرٕ درٛاے، اَتہِ آے واریاہ صاحبہ، دوٚپُکھ، "حضرت، اَسہِ حض چھُنہٕ ہٮ۪کان،" یِم ٲسۍ پایدٔلۍ پکان یا گُرِس پٮ۪ٹھ پکان یا اوٗنٹن پٮ۪ٹھ پکان، "حضرت، اَسہِ حض چھِنہٕ ہٮ۪کان پٔکِتھ کِہیٖنۍ، یہِ سامان یُس چھُ، یہِ کھٲلۍتو أمۍسٕے اوٗنٹس پٮ۪ٹھ۔" ییٚلہِ واریاہ سامان گوٚو أمِس اوٗنٹس پٮ۪ٹھ کھٔسِتھ، اکھ صاحب آو، دوٚپُن، "حضرت، تُہۍ چھِو نااِنصٲفی کران۔" کیٛاہ فرمووس؟ تُہۍ چھِو نااِنصٲفی کران۔ تُہۍ چھِو نااِنصٲفی کران۔ کٔمِس فرموو؟ بایزید بسطامی رحمۃ اللہ علیہ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ژےٚ کوٚرُتھ أمِس اوٗنٹس ایذا، ژےٚ کھولُتھ أمِس پٮ۪ٹھ یوٗتاہ مال۔ فرمووُس بایزید بسطامی رحمۃ اللہ علیہ، دوٚپنَس، "ہسا، ژٕ چھُکھ وٕچھان، یہِ چھُ اوٗنٹَس پٮ۪ٹھ مال تَلان، پنٛنیو یِمو چشمو پٮ۪ٹھ تُل یہِ پردٕ تھوٚد، پتہٕ وٕچھ یُس مال کَتہِ چھُ۔" فرمان، یہِ صاحب، تذکرۃ اولیاء چھُ فرمان، قسم بخدا، ییٚلہِ مےٚ نظر دِژ، فرماوان، 2 فُٹ اوس یہِ تھوٚد یہِ مال أمِس اوٗنٹَس پٮ۪ٹھ۔ دوٚپنَس، "اے صاحب،" دوٚپنَس، "حضرت، یہِ کیٛاہ؟" دوٚپنَس، "ییٚلہِ خۄداے سُنٛد ؤلی کانٛہہ چھُ بَنان، یہِ چھُنہٕ اوٗنٹَس پٮ۪ٹھ یہِ مال وٕنکیٚس بٔرِتھ، بلکہِ اَتھ تُلنہٕ خٲطرٕ چھُ رۄبَن میٛانہِ خٲطرٕ فرشتہٕ مُقرر کٔرمٕتۍ۔" دوٚپنَس، "حضرت، یہِ ما یہِ؟" دوٚپنَس، "اَسہِ چھُنہٕ یہِ ضروٗرت پٮ۪وان ہاوٕنۍ، مگر ییٚلہِ تُہۍ شک چھُو کران، تیٚلہِ چھُ پٮ۪وان اَسہِ یہِ الفاظ بیان یِوان بیٚیہِ۔" یہِ اوس یہِ صاحب۔ مگر یہِ کمال کَمہِ سۭتۍ میلیو؟ فرمان بایزید بسطامی رحمۃ اللہ تعالیٰ علیہ، بہٕ ہسا گوس پرنہٕ خٲطرٕ مُلکہِ شام، بُستان پٮ۪ٹھ سوٗزُس پننہِ ماجہِ۔ ییٚلہِ بہٕ اُستادس نِش گوس پران پران، فرمان پرنس دوران ووتُس بہٕ سورہ لقمان چہِ 14مہِ آیتس پٮ۪ٹھ۔ اتھ آیتس منٛز چھُ رب دپان، "وَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ"، پننِس خۄداے سُنٛد کر شُکُر تہٕ بیٚیہِ بن شُکُر گُزار پننِس مٲلِس۔ کۭژاہ؟ خۄدا تہٕ بیٚیہِ مول موج۔ گٔے زٕ۔ یِم ٲسۍ غور و فِکر کرن وٲلۍ۔ یِم ٲسۍ سٲنۍ پٲٹھۍ ہنٛگہٕ تہٕ منٛگہٕ۔ ادٕ ما وَسہِ ہا یہِ بدبخت لعین، کیٛاہ وسیم رضوی، تیٚلہِ وَنہِ ہا نہٕ قرآنس یہِ کینٛہہ۔ تہٕ اگر تٔمۍ قرآن پوٚرمُت آسہِ ہے، تِکیٛازِ رۄب چھُ پانے بیان، اتھ ہیٚکہِ نہٕ تحریف تہِ کٔرِتھ کانٛہہ۔ حدیثن گژھن تحریف، حدیثن ہیٚکہِ رد و بدل گٔے، حدیثن گٔے، اوے چھِ حدیثن منٛز آمٕتۍ حدیث صحیح، حدیث ضعیف، صحیح لغیرہ، حسن لغیرہ، حسن لذاتہ، صحیح لذاتہ، صحیح لغیرہ، معلل، معنون، صحیح موضوع حدیث، من گھڑت حدیث، ضعیف حدیث، یِم حدیث اقسام چھِ اوے آمٕتۍ، تاکہِ یِمن حدیثن منٛز ٲس آمٕتۍ برونٛہہ برونٛہہ کالہِ آیہِ یِمن حدیثن منٛز کیٛاہ کرنہٕ؟ تحریف، قلم زنی آیہِ کرنہٕ۔ توے آیہِ یِمن حدیث، اوے چھُنہٕ حدیث تیوٗتاہ معتبر آسان کینٛہہ، یوٗتاہ معتبر کیٛاہ چھُ آسان؟ سند، متن۔ حدیثُک متن یوٗتاہ معتبر چھُ آسان، تیوٗتاہ چھُنہٕ آسان۔ قول چھُ قولٕے آسان، قول چھُ رسول کریٖمن ہٕنٛز۔ مگر اتھ چھُ ایتھنٹک گژھِ آسٕنۍ اتھ حدیثس پٮ۪ٹھ کنہِ سند تہٕ متن۔ اوے آیہِ حدیثن متن سند امے باپتھ۔ یہِ چھان آیہِ، چھان بیٖن آیہِ توے کرنہٕ، تاکہِ یِمن حدیثن منٛز تحریف آیہِ کرنہٕ، سُہ چیٖز گژھِ نہٕ روزُن، اَسہِ نِش گژھِ آسُن شوٚد واتُن۔ اوے چھَنہٕ سُنی سُنایی کتھن پٮ۪ٹھ یقیٖن آسان کرُن۔ أمِس بدبختس، مگر قرآنُک انداز چھُ الگٕے۔ رۄب چھُ دپان، "انا نحن نزلنا الذکر و انا لہ لحافظون۔" رۄب چھُ دپان، یہِ کٔر مے ذِکر نٲزِل۔ کُس؟ قرآن۔ "انا نحن نزلنا الذکر و انا لہ لحافظون۔" امِچ حفاظت کرن وول چھُ پروردگار۔ ییٚمِچ حفاظت رۄب کرِ، تمہِ کھۄتہٕ چھا طاقتور رۄب سٕنٛدِ کھۄتہٕ کانٛہہ؟ سُہ ہیٚکیٛاہ تعریف کٔرِتھ؟ اوے آے یِم بدبخت ونان چھِ حضرت فاروق ابو بکر صدیقن رضی اللہ تعالیٰ عنہن، تِمن تہِ آے اتھنٹک بشارت دِنہٕ دربارِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ تیوٗت کال اوس نہٕ قرآن آمُت یہِ دِنہٕ کینٛہہ، یعنی کہِ تحریری طور آمُت لیکھنہٕ کینٛہہ، کتابت ٲس نہٕ آمٕژ کرنہٕ کینٛہہ، جمع اوس نہٕ آمُت کرنہٕ کینٛہہ۔ ییٚلہِ جنگِ یمامس منٛز شہید گٔے لاتعداد صحابی، یِم حفاظ کرام ٲسۍ۔ پتہٕ کوٚر فاروق حضرت سیدنا صدیق اکبر سٕنٛدِس دربارس منٛز عرض فاروق اعظمن، حضرت، صحابی حض گٔے واریاہ، حفاظ کرام گٔے جنگِ یمامس منٛز شہید۔ سون عرض کٔرۍتو قبول۔ فرموو حضرت سیدنا صدیق اکبرن، فرمٲیِو۔ فاروق سیدنا صدیق اکبر چھِ سُہ ہستی، نبی علیہ السلام فرموو، قیامت ییٚلہِ بپا سپدِ میٲنِس أمِس صاحبہٕ سٕنٛز، صاحب یارِ غار ثور سٕنٛز، یُس مےٚ غارِ ثورس منٛز یار اوس، أمۍ سُنٛد عالم چھُ یہِ، أمۍ سُنٛد ایٖمانُک عالم چھُ یہِ، اگر سٲرٕے کائنات جمع کرون، تِہُنٛد ایٖمان برو قیامتس منٛز أکِس تگڑِ پوترِس منٛز، بیٚیِس تگڑِ پوترِس منٛز برو حضرت سیدنا صدیق اکبر سُنٛد ایٖمان، وزنی گژھِ سیدنا صدیق اکبر سُنٛد ایٖمان۔ اوے فرموو علمدار ملک کشمیر رحمت اللہ، محمد تہٕ ژور یار برحق گٔنٛزروُکھ تِمن نِش اندرے دُنہِکۍ یار۔ مال جان یِدوے تِمن پتہٕ بنزرکھ، سۄے چھے تور کِس بٔڑ رہکاے۔ اسہِ ما ہیٚچھُے زانٛہہ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ؟ أسۍ چھِ پوٗرٕ مذمت ایمان کی، ایمانُک غیرت چھُ یہِ، ایمانُک تقاضہٕ چھُ یہِ، أسۍ چھِ سٲری کران أمِس بدبختہٕ سٕنٛدِس اتھ وننس پٮ۪ٹھ مذمت، انشاءاللہ۔ سٲری چھا کران؟ سٲری۔ تِکیازِ قرآن چھُ حرفن حرفن آمُت دِنہٕ رسول کریمس۔ اتھ منٛز ہیٚکہِ نہٕ تحریف کٕہٕنۍ کٔرِتھ، خاص کر سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، یِمن بشارت دِژ پانہٕ رسول خداین۔ سۄ ہسا یِہنٛدِ ایمانٕچ محافظ چھُ پانہٕ خدا۔ اور ییٚمہِ قرآنُک پانہٕ محقق چھُ پانہٕ خدا، تَتھ منٛز ہیٚکیٛاہ غلط ٲسِتھ؟ زٕہٕنۍ ہیٚکہِ نہٕ غلط ٲسِتھ۔ پتہٕ کوٚر سیدنا صدیق اکبرن، دوٚپُن، نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ کِتاب جمع۔ اوٚتام ٲسۍ أڑجہِ کھَنجن پٮ۪ٹھ، کمبر أڑجہِ چھَنا اوٗنٹن ہٕنٛز، تِمن پٮ۪ٹھ اوس، دٮ۪لن پٮ۪ٹھ اوس، چمڑٕ کھَنجن پٮ۪ٹھ اوس، پنہٕ وتھرن پٮ۪ٹھ اوس قرآن لیکھِتھ۔ ژےٚ کتہِ تٔری الف بے، الف با تا زبر زیر پیش؟ تیٚلہِ پران الحمدس، تیٚلہِ پران ژٕ قل هو الله احد، قل هو الا هو احد۔ کہاں معلوم پڑتا؟ یہِ پَے لگہِ نہٕ، اگر نہٕ یہِ آسہِ ہے، اگر نہٕ یہِ آسہِ ہے، اگر نہٕ یہِ آسہِ ہے وساطت سانٮ۪ن صحابہ کبارن ہٕنٛز، فاروق اعظم سٕنٛز، سیدنا صدیق اکبر سٕنٛز، عثمان غنی سٕنٛز رضی اللہ تعالیٰ۔ پتہٕ کوٚر سیدنا صدیق اکبرن، دوٚپُن، نہ حظ، بہٕ کِتھ کٔنۍ کرٕ؟ ییٚلہِ نہٕ کِتابت جمع کٔر رسول کریم، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ تٔمۍ فرمایہِ تٔمِس خاتوٗن، بخاری حدیث مبارک، خاتوٗن اکھ آیہِ، دوٚپُن، یا رسول، مےٚ ؤنۍ تو مسلہٕ۔ نبی پاکو فرموس، پگاہ ییٖزِ۔ دوٚپُن، ٹاٹھۍ نبی، اگر نہٕ تُہۍ موجود ٲسِو، بہٕ کیٛاہ کرٕ؟ فرموس رسول کریمن، تیٚلہِ چھُ سیدنا صدیق اکبر، أمۍ سٕے پرٛژھزِ۔ فاروق اعظمن ییٚلہِ عرض کوٚر، یہِ چھُ مسلہٕ چلان آز فیس بُک، تحریف ہسا کٔر سیدنا صدیق اکبر، نعوذ باللہ۔ وۄنۍ چھا وَنان؟ اَسہِ آسہِ پَیی، أسۍ ییٚلہِ محو یِمن چیٖزن منٛز ٲس پَیی، سٲنۍ جوان ٲسۍ بدل بدل لہو لغویات تِمن بد کردٲری کُن۔ أمۍ بدبخت لعینن ووٚن، اتھ ہسا آیہِ تحریف قرآنس کرنہٕ۔ یِم آیتہٕ ہسا ژانہِ سیدنا صدیق اکبرن کیٛاہ؟ پانے، نعوذ باللہ من ذالک۔ اوے فرمو حضرت نبی کریم صلی اللہ علیہ وسلم، فرمو، حب ابی بکر و علی و عمر و عثمان افضل من الصلاة والزکاة والحج والعمرة، فمن ابغض منهم واحدا فلا صلاة له ولا صیام له ولا حج له ولا زکاة له۔ فرموک، اے میانیو صحابو، حبب الیکم، تۄہہِ پٮ۪ٹھ آو فرض کرنہٕ، فرض علیکم حب ابی بکر، تۄہہِ پٮ۪ٹھ آو فرض کرنہٕ خۄداے سٕنٛدِ طرفہٕ فاروق، سیدنا صدیق اکبر سُنٛد محبت فرض کرنہٕ۔ ومن ابغض منهم واحدا، اگر کٲنٛسہِ یِمن ژورن یارن منٛز کٲنٛسہِ سۭتۍ تہِ بغض تھٲیِو، فلا صلاة له، تُہنٛز نماز نہ لگیو کُنہِ۔ کٕہٕنۍ عمل لگہِ نہٕ، اگر أکِس سۭتۍ بغض تھوٚو۔ سیدنا صدیق اکبرن دوٚپ، نہ حظ، بہٕ ہٮ۪کہٕ نہٕ یہِ تحریٖر کٔرِتھ، یہِ ہٮ۪کہٕ نہٕ بہٕ کِتابت جمع ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ، ییٚلہِ زن مےٚ کوٚر حضرت رسول خداین صلی اللہ علیہ وسلم۔ فاروق اعظم کیٛاہ ٲسۍ؟ تِم ٲسۍ تِم صحابی، یِہنٛزِ رایہِ پٮ۪ٹھ قرآن اوس وسان۔ دوٚپُن، نہ حظ، بہتر گژھِ اگر تُہۍ کٔرِو، تِکیٛازِ اگر یِتھَے کٔنۍ حال گوٚو، حفاظ آسہِ شہیٖد کرنہٕ، قرآن روزِ نہٕ اَسہِ منٛز موجود تیٚلہِ۔ سیدنا صدیق اکبر دوٚپ، تُہۍ دِیِو مےٚ موقعہٕ۔ تاریخ الخلفاء، جلال الدین سیوطی رحمۃ اللہ تعالیٰ کتاب ہے تاریخ الخلفاء، تتھ منٛز چھُ پوٗرٕ واضح فرمان، یہِ گوٚو در خدمت رسول خدا۔ دوٚپُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، عرض گزار گوٚو۔ أتھی اوس دربارس منٛزٕے، دوٚپُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حظ چھُ یِتھ کٔنۍ ماجہِ۔ فاروق اعظم دوٚپُن، ییٚلہِ مےٚ اجازت میلہِ، أکِس روایتس منٛز چھُ أمِس گوٚو الہام پانے، ظٲہِر گوٚو أنٛدری، اہن حظ کٔرِو۔ أکِس روایتس منٛز اجازت میلیو در خدمت محمد عربی صلی اللہ علیہ وسلم، کٔرِو، تُہُنٛد وَنُن چھُنہٕ غلط۔ اَمہِ پتہٕ آیہِ کِتابت حضرت زید رضی اللہ تعالیٰ عنہ، تٔمۍ سٕنٛدِس صدارتس منٛز آیہِ کرنہٕ کِتابت، آیہِ کِتاب لیکھنہٕ۔ تحریٖف کپٲرۍ آیہِ؟ زٕے آیتہٕ میلے نہٕ، حضرت زید رضی اللہ تعالیٰ عنہ بیان فرمان، زٕ آیتہٕ میلے نہٕ مےٚ ٹوٹل کُنہِ جایہِ۔ پتہٕ میلے مےٚ تِم أکِس صاحبس نِش، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص۔ یِم زٕ آیتہٕ میلے نہٕ مےٚ، یِمے زٕ آیتہٕ میلے مےٚ أکِس صحابیس نِش۔ بس، سارا قرآن میں نے خود جمع کیا ہے۔ پوٚرُے، یہ قرآن ہم نے چھوڑا ہے، یہِ قرآن چھُ اَسہِ ترٛوومُت، بلکہِ وۄنۍ یِن واریاہ واریاہ طوفان مُسلمانن پٮ۪ٹھ، مگر ایمان بچاونٕچ کوٗشِش چھےٚ کَرٕنۍ۔ ایمان پَنُن بچٲیِو، تاکہِ وۄنۍ یِن نٔے نٔے چیٖز۔ قرآنس منٛز تحریٖف ہیٚکہِ نہٕ لفظی طور گٔژھِتھ کینٛہہ، مگر کَڑنہٕ تہِ یِن۔ کمی ما چھِ دُشمنانِ خدایہِ ہٕنٛز، دُشمنِ رسول خدایہِ ہٕنٛز صلی اللہ علیہ وسلم؟ نہ چھُ سون اسلام زٕہٕنۍ تہِ چھُنہٕ یہِ دہشت گردی ہُنٛد تعلیٖم دِوان، بلکہِ سون اسلام چھُ امن پرست اسلام۔ یہِ چھُ امنٕچ تعلیٖم دِوان۔ اوے رسول خدایہِ سٕنٛدِ دربارس منٛز ییٚلہِ تہِ کانٛہہ قٲدی اوس یِوان، قٲدی، کٲفِر ماجہِ بیٚنہِ کورِ، تِمن اوس دُپٹہٕ ترٛاوان کلس پٮ۪ٹھ رسول خدا۔ یہ امن کی تعلیم تھی۔ ییٚلہِ مکہ معظمہ فتح کوٚر رسول کریم صلی اللہ علیہ وسلم، کفارن گوٚو پننہِ جایہِ تذبذب، پریشان گٔے، وۄنۍ ہے بدلہٕ رسول خدا۔ نہ، آز دی امن تِمن سارنٕے لُکن، یِمو تکلیف واتنوو رسول خدایس، تِمن دی آز امن حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ سُہ امنُک پیغمبر صلی اللہ علیہ وآلہ وسلم۔ سون قرآن چھُ امنُک قرآن۔ اتھ پٮ۪ٹھ، اور بلکہ یہِ چیٖز، سون ایمان گژھِ مستحکم آسُن کہِ سون قرآن چھُ الحمد کہِ الف پٮ۪ٹھٕ سورہ ناس کِس سینس تام مکمل تہٕ معظم تہٕ منظم تہٕ، اور بیٚیہِ چھُ یہِ از طرفِ خدا ووٚتھمُت حضرت درفشانِ حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرُن توفیق۔ صلی اللہ علیک یا رسول اللہ۔ سانہِ ذمہ وار یا رسول اللہ، سورُے مٲلِس ماجہِ بیٚیہِ حض اَسہِ مومِنَن سان رٔچھِتھ از نار یا رسول اللہ۔ ربِ کائنات سانہِ یتھ جماعتس۔